السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، کلاس سیونتھ خٲطرٕ اوٚن مےٚ آز نوٚو اکھ چیپٹر، یُس أسۍ چیپٹر نمبر 8 چھُ، وِنڈٕز، سٹارمز اینڈ سایکلونز۔ یتھ منٛز پرو أسۍ وِنڈٕز کیٛاہ گٔے، سٹارمز کیٛاہ گٔے، سایکلونز کیٛاہ گٔے۔ ٹاٹھیو بچو، تۄہہِ آسیو نیوزن منٛز تہِ آسیو تُہۍ، یا نیوز تہِ ٲسِو تُہۍ وٕچھان یا خبرٕ تہِ ٲسِو تُہۍ بوزان۔ اکتوبر 1999 منٛز آو اوریسا، تتھ منٛز آو اکھ سایکلون۔ یُس سُہ سایکلون آو، یُس تَمِچ وِنڈ سپیٖڈ ٲس، یعنی ہوا کوٗتاہ ٲس، یُس تیز ہوا اوس، تَمِچ سپیٖڈ ٲس تقریباً 200 کِلوٗمیٖٹر پٔر اَوَر۔ یہِ کر آو؟ 8 اکتوبر، 18 اکتوبر 1999 منٛز۔ گۄڈٕ وَنو أسۍ سایکلون کیٛاہ گوٚو۔ ٹاٹھیو بچو، سِمپل وٲڈن منٛز سمجھِو تُہۍ، سایکلون سُہ گوٚو تیز آندھی۔ تیز آندھی، یعنی یَتھ واریاہ تیز آندھی آسہِ، یُس تیز ہوا آسہِ، ییٚمِچ سپیٖڈ آسہِ تقریباً 200 کِلوٗمیٖٹر پٔر اَوَر، تَتھ چھِ أسۍ وَنان سایکلون۔ سایکلون سۭتۍ، اَمہِ سۭتۍ کیٛاہ گوٚو؟ تقریباً 45,000 houses making، یِمو سۭتۍ کۭتیٛاہ گٔے؟ 7 لیکھ پیپل گٔے ہوم لیس۔ یعنی ٹاٹھیو بچو، یِژھ پٲرۍ یہِ سایکلون آو، 45,000 تقریباً یِم مکان ٲسۍ، تِم گٔے ختم، تِم ڈٲے تِم، سمیشڈ کٔرِن۔ تَتھ منٛز کیٛاہ گٔے؟ یعنی تقریباً سُہ گٔے ایٹ لیٖسٹ 7 لیکھ یِم لوٗکھ ٲسۍ، تِم بَنے مکان روٚستُے، یعنی ہوم لیس گٔے تِم۔ یعنی یُتھ آو سایکلون، تِمن مکانن ہٕنٛدۍ چھت، تِم مکان ژھٕنِن ڈٔہِتھ، خراب کٔرِتھ۔ یِتھَے کٔنۍ آو تقریباً ٹاٹھیو بچو 29 اکتوبر the same year, اَمی یعنی 1999 منٛز اگر یہِ اکتوبر آو، پتہٕ آو 29 اکتوبر بیٚیہِ أتھۍ ؤہرِس منٛز سیکنڈ سایکلون۔ اَمِچ سپیٖڈ کیٛاہ ٲس؟ 260 کِلوٗمیٖٹر۔ یَتھ ٲس 200، سُہ آو اَمہِ نِش تیز، تقریباً 260 کِلوٗمیٖٹر پٔر اَوَر۔ أمۍ تہِ کوٚر أتھۍ، یُس یہِ اوریسا اوس، بیٚیہِ کوٚر ہِٹ اَگین، أتی آو بیٚیہِ۔ اَمہِ سۭتۍ کیٛاہ گوٚو؟ تقریباً واٹر ویوٕز، یِم آسہٕ واٹر ویوٕز، تِم سۭتۍ گٔے، واٹر ویوٕز گٔے ایباوُٹ 9 میٖٹر ہاے، رایز گٔے تِم تقریباً 9 میٖٹر ہاے۔ اَمہِ سۭتۍ کیٛاہ گوٚو؟ Thousands of people lost their lives۔ ساسہٕ بٔدی لوٗکھ موٗدۍ، پراپرٹی ؤرٕتھ کرورز، یِم پراپرٹی کرورن منٛز یُس پراپرٹی ٲس، سُہ گٔے ختم، سُہ گٔے تباہ۔ یُس یہِ سایکلون آو، یُس یہِ تیز آندھی آو، ییٚمِس واریاہ سپیٖڈ ٲس 260 کِلوٗمیٖٹر پٔر اَوَر، اَمہِ سۭتۍ سُہ گوٚو ایگریکلچر تہِ اِفیکٹ، زِراعت تہِ گوٚو تباہ، ٹرانسپورٹ تہِ گوٚو تباہ، اَمہِ سۭتۍ effect communication and electric supply، یِم گٔے تمام یِم بیسِک نیسیسِٹیٖز حظ، اَمہِ سۭتۍ گٔے اِفیکٹ۔ ٹاٹھیو بچو، یہِ چھِ تُہۍ وٕچھِو یہِ فِگر 8.1، تَمہِ دۄہ چھِ آمٕژ یہِ image taken by a satellite، یہِ چھِ سیٹلایٹ اِمیج، یہِ سایکلونٕز یِژھ پٲرۍ یہِ اوریساہَس منٛز یہِ وٲژ یہِ، یہِ اِمیج چھِ Indian Meteorological Department, New Delhi ہُنٛد۔ تُہۍ وٕچھِو ٹاٹھیو بچو، یہِ سایکلون یِژھ پٲرۍ یہِ آو، یہِ چھِ ہاوان سیٹلایٹ اِمیج، یِتھ کٔنۍ آو یِژھ پٲرۍ یہِ ووت، تَمہِ پَتہٕ ہاوان چھِ یہِ کہِ أمۍ کِتھ کٔنۍ سُہ کوٚر، اَتھ اوریسا کوٚر أمۍ تباہ تَمہِ دۄہ۔ ٹاٹھیو بچو، وٕچھ اَسہِ کِتابہِ منٛز، what are cyclones؟ Cyclones کیٛاہ گٔے تہٕ بیٚیہِ یِم کِتھ کٔنۍ چھِ بَنان، یا why are they so destructive؟ یِم چھِ تِم کوسچن۔ یَتھ چیپٹرس منٛز پَرو أسۍ سایکلونٕز کیٛاہ گٔے، تِم کِتھ کٔنۍ چھِ بَنان تہٕ بیٚیہِ تِم کیٛاہ چھِ ییٖتۍ ڈِسٹرکٹِو، یعنی تبٲہی کیٛاہ چھِ مَچاوان۔ یِمن سوالن ہُنٛد جواب تہِ میلیو تۄہہِ اِنشاء اللہ الرحمن، یِژھ پٲرۍ أسۍ یہِ ایٹ the end of the, یِژھ پٲرۍ یہِ لیسن مۄکلاوو سٲری پٔرِتھ، تۄہہِ یِمن اکھ لگیو تۄہہِ پتہ وِنڈٕز کیٛاہ گٔے، سٹارمٕز کیٛاہ گٔے، سایکلونز کیٛاہ گٔے۔ ٹاٹھیو بچو، اَتھ خٲطرٕ وٕچھِو تُہۍ، یُس مےٚ تۄہہِ، مطلب، أسۍ کَرو کینٛہہ ایٚکٹِوِٹیٖز۔ تِم ایٚکٹِوِٹی سۭتۍ گژھیو تۄہہِ پَتہٕ یُس یہِ کَنسیپٹ آف سایکلون چھُ، یہِ تہِ گژھیو تۄہہِ کٕلیر۔ ٹاٹھیو بچو، تۄہہِ آسیو وٕچھمُت کہِ ایٚکچُؤلی یُس اَسہِ بیسِک چیٖز یُس چھُ، وِنٛڈ، وِنٛڈ گوٚو موٗوِنٛگ اَیَر۔ وِنٛڈ کَتھ چھِ أسۍ وَنان؟ Moving air. ییٚلہِ اَسہِ گۄڈٕ لَگہِ پَتہ ایَرَس مُتعلِق، موٗوِنٛگ ایَرَس مُتعلِق، تہٕ تَمہِ پَتہٕ گژھیو تۄہہِ یہِ کَنسیپٹ کٕلیر سایکلون کیٛاہ گوٚو۔ یعنی ٹاٹھیو بچو، تُہۍ وٕچھِو، أسۍ چھِ فیٖل کَران، اَسہِ أنٛدۍ أنٛدۍ چھِ اَیَر آسان، ہوا آسان۔ مگر یِژھ پٲرۍ اَتھ ہواہَس تھوڑا بہت سپیٖڈ بَڑان چھِ، اَسہِ چھِ باسان یِم پلانٹٕس چھِ، تِہنٛز یِم برانچٕس آسان چھِ، تِم چھِ تھوڑا بہت موٗومٮ۪نٛٹ کَران۔ گوٚو، یہِ چھِ پَتہٕ کُنہِ ساتہٕ ییٚلہِ تیز آندھی یِوان چھِ، تُہۍ وٕچھِو، اگر أسۍ پَتہٕ کُنہِ ساتہٕ چھِ مارنِنٛگ واک یا اِونِنٛگ واک کُن نیران، پَتہٕ چھِ آسان یا کُنہِ ساتہٕ چھِ یِوان تیز ہوا، تُہۍ وٕچھِو تِتھ پٲٹھۍ اَسہِ زَن چھُ فورس ہیوٗ دِوان، اِنسانَس چھُ زَن دَکہٕ زَن کانٛہہ دِوان، سُہ چھُ پَکان برٛونٛہہ کُن۔ اگر تَتھ اَپوزِٹ ڈایریکشَن پَکہِ، یُس وِنٛڈ آسان چھُ، تَمیُک تَتھ سُہ فورس سُہ تہِ چھُ تَتھ برٛونٛہہ۔ یِتھَے کٔنۍ چھُ وِنٛڈ، ییٚلہِ یُس یہِ وِنٛڈ آسان چھُ، ییٚلہِ اَمِچ سپیٖڈ بَڑِ، تِتھ پٲٹھۍ چھُ سایکلون بَنان۔ ٹاٹھو بَچو، گۄڈٕ تُلو أسۍ یہِ ایٚکٹِوِٹی کَرو أسۍ گۄڈٕ تہِ، اَیر ایٚگزٲرٹس پرٛیشَر۔ گۄڈٕ وٕچھو أسۍ ہوا یُس چھُ اَسہِ، تِکیٛازِ ییٚلہِ أسۍ پَتہٕ اَسہِ اَیر گژھِ، یہِ کَنسیٚپٹ گژھِ کٕلیر، وِنٛڈ گژھِ کَنسیٚپٹ کٕلیر، سٹارمٕز، یِم وِنٛڈٕز، سٹارمٕز اینٛڈ سایکلونٕز یِیو تۄہہِ ایٖزیٖلی پَتہٕ سَمٕجھ۔ ٹاٹھو بَچو، اَتھ خٲطرٕ کیٛاہ چھُ اَسہِ کَرُن؟ اَتھ خٲطرٕ نِمو أسۍ، اَسہِ چھُ اَکھ ٹیٖن نیُن، اَکھ چھُ اَسہِ نیُن، need to boil water in the following، اَسہِ چھُ آب گرماوُن۔ تَتھ خٲطرٕ کیٛاہ چھُ اَسہِ نیُن؟ اے ٹیٖن can. اَکھ کین چھُ اَنُن یُس ٹیٖنُک آسہِ، تَتھ گژھِ آسُن لِڈ، یعنی ڈَکنہٕ تہِ گژھِ تَتھ آسُن پٮ۪ٹھ کَنۍ، ٹھیٖک۔ اَمہِ پَتہٕ کیٛاہ چھُ کَرُن؟ سُہ چھُ تقریٖباً نٮ۪صفہٕ چھُ بَرُن اَسہِ آبہٕ سۭتۍ، سُہ فِل چھُ کَرُن سُہ ہاف، تَتھ منٛز نٮ۪صفَس منٛز آب بَرُن۔ تَمہِ پَتہٕ کیٛاہ چھُ کَرُن؟ اگر اَتھ أسۍ ہیٖٹ دِمو، چاہے سُہ کینڈل فلیم سۭتۍ دِیوٗس یا بیٚیہِ کُنہِ سۭتۍ دِیوٗس تُہۍ ہیٖٹ۔ چلو، اگر أسۍ کینڈل فلیم سۭتۍ ہیٖٹ دِموس، تیٖتِس کالَس، ییٖتِس کالَس سُہ بویِل گژھِ۔ تَمہِ پَتہٕ کیٛاہ کٔرِو تُہۍ؟ Let the water boil for a few minutes. یِژ پٲرۍ یہِ کینٛہہ مِنٹَن یِژ پٲرۍ یہِ بویِل گوٚو، گرم گوٚو، blow out the candle. تَمہِ پَتہٕ کَرو أسۍ یہِ کینڈل چھُ، یہِ کَرو أسۍ ژھٮ۪تہٕ۔ Immediately put the lid tightly on the can. تَمہِ پَتہٕ کیٛاہ کَرو أسۍ؟ Put the lid tightly on the can. تَمہِ پَتہٕ ہیٚکِو تُہۍ یہِ، یُس ییٚمیُک اَتھ ڈَکنہٕ چھُ، سُہ ترٛٲیِو تُہۍ اَتھ پٮ۪ٹھ۔ کَتھ پٮ۪ٹھ؟ کٔرِو تُہۍ، put the can carefully a shallow metallic vessel. تَمہِ پَتہٕ کیٛاہ کَرو أسۍ؟ أسۍ اَنو یُس یہِ کین چھُ، یہِ ترٛاوو أسۍ اَکھ شیلو میٹلِک ویسل یا واش بیسَس منٛز ترٛاوو۔ Pour fresh water over the can. تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ کینَس منٛز کینٛہہ fresh water. What happens to the shape of the can? اَتھ کین سٕنٛز اَمِچ شیپ کیٛاہ گژھِ؟ ٹاٹھو بَچو، وٕچھِو تُہۍ یہِ، why the shape of the can got distort. تُہۍ وٕچھِو، یِژ پٲرۍ یَتھ منٛز بوٚر اَسہِ آب، پَتہٕ یِژ پٲرۍ اَسہِ یہِ، اَمہِ کینٕچ شیپ باسے، یہِ گٔے ڈِسٹارٹ، یعنی اَمِچ شیپ گٔے تھوڑا بہت چینج اورٕ یورٕ۔ If you cannot get a tin can, take a soft plastic bottle. اگر تۄہہِ یہِ کین میلہِ نہٕ کینٛہہ، تُہۍ ہیٚکِو پلاسٹک بوٹل تہِ نِتھ، تَتھ منٛز ہیٚکِو تُہۍ ہاٹ واٹر بٔرِتھ، پَتہٕ empty the bottle and immediately cap it tightly, place the bottle under running water. Running water منٛز تھٲیِو تُہۍ۔ Recall some experience when you fly a kite. یا یِژ پٲرۍ تُہۍ کایٹ چھُو فلاے کران۔ Does the wind blow from behind you? یِژ پٲرۍ تُہۍ ٹاٹھو بَچو کایٹ پَتنٛگ چھُو وٕڈراوان، تَتھ سُہ چھُ یُس پَتہٕ یُس یہِ پَتنٛگ آسان چھُ، کایٹ آسان چھُ، یِژ پٲرۍ یہِ وٕڈان چھُ، یہِ چھُ ییٚلہِ ییٚمہِ سایڈٕ وِنٛڈ آسہِ تَمی سایڈٕ ہیٚکہِ یہِ پٔکِتھ۔ یا تُہۍ ہیٚکِو وٕچھِتھ، یِژ پٲرۍ تُہۍ سایکل چھِو چلاوان، اگر یِژ پٲرۍ تُہۍ، اگر وِنٛڈ آسہِ اورٕ پَکان، پَتہٕ یِژ پٲرۍ تُہۍ یورٕ سایکل اَپوزِٹ ڈایریکشَن منٛز سایکل پٔکِو، مطلب اورٕ آسہِ وِنٛڈ، ییٚمہِ سایڈٕ پٔکِو تُہۍ أتھۍ، ییٚمہِ سایڈٕ وِنٛڈ تیز پَکان، تُہۍ کٔرِو سایکل چلاونٕچ کوٗشِش، تُہۍ وٕچھِو تۄہہِ گژھیو واریاہ مُشکِل سایکل چلاوُن، تِکیٛازِ وِنٛڈ یُس چھُ اَتھ منٛز چھُ فورس آسان۔ ٹاٹھیو بَچو، یِم تمام یِم ایٚکٕسپیٖریَنٕس یِم اَسہِ پَرِ کہِ یُس یہِ، یِم اَسہِ کَرِ، اَمہِ سۭتۍ گوٚو یہِ ثٲبِت کہِ یُس ہوا آسان چھُ، یہِ چھُ اَکھ ایٚگزٲرٹ کَران، یہِ چھُ اَتھ پرٛیشَر کَران۔ یُس یہِ یِژ پٲرۍ یہِ پرٛیشَر ترٛاوان چھُ ہوا، اَمہِ کہِ pressure, it is due to this pressure that the leaves of trees, banners یا flags flutter when the wind is blowing. یعنی تَوَے یِژ پٲرۍ یُس یہِ ہوا، یِم اَسہِ ایٚکٕسپیٖریَنس چھِ ہاوان اَسہِ کہِ اَمہِ سۭتۍ چھُ یہِ ثٲبِت گوٚو کہِ یِژ پٲرۍ یہِ ہوا چھُ، یہِ چھُ اَکھ ایٚگزٲرٹ کَران پرٛیشَر۔ اَمہِ یہِ پرٛیشَر سۭتۍ چھُ گژھان، چاہے سُہ لیٖوٕز آف ٹرٛیٖز چھُ یا بینَرٕز چھِ آسان، فلیگٕز چھِ آسان، تِم چھِ فلٹر گژھان when the wind is blowing, filter گژھان، تِم چھِ اورٕ یورٕ، مطلب ہلان، یہِ چھُ گژھان اَمی سۭتۍ۔ دَپان ٹاٹھیو بَچو، اَمہِ مٔزیٖد ہیٚکِو تُہۍ واریاہ ایٚکٹِوِٹیٖز تُہۍ پانہٕ تہِ کٔرِتھ، ییٚمہِ سۭتۍ تۄہہِ یہِ لَگیو پَتہ۔ ٹاٹھیو بَچو، یِتھ کٔنۍ لٔج اَسہِ پَتہ کہِ یُس یہِ گۄڈٕنِچ ایٚکٹِوِٹی کٔر اَسہِ، یَتھ منٛز اَسہِ سُہ آب بوٚر، پَتہٕ ترٛوو اَسہِ تَتھ منٛز سُہ یُس یہِ آب، یَتھ منٛز یہِ گۄڈٕ ہیٖٹ آب، تَمہِ پَتہٕ ترٛوو اَسہِ آب اَتھ پٮ۪ٹھ، اَمِچ یُس یہِ بوٹل ٲس، اَمِچ شیپ گٔے ڈِسٹارٹِڈ۔ تِکیٛازِ as water is poured over the can, یِژ پٲرۍ اَسہِ اَتھ کینَس پٮ۪ٹھ ترٛوو واٹر، یا تُہۍ ترٛٲیِو پلاسٹِک بوتلہِ منٛز یِتھ کٔنۍ واٹر، کینٛہہ some steam in the can condense into water، کینٛہہ سٹیٖم سُہ چھُ گژھان condense, reducing the amount of air inside. اَمہِ سۭتۍ کیٛاہ گوٚو؟ یُس یہِ ہوا آسان چھُ، اَمہِ سۭتۍ گژھان چھُ اَمِچ، یُس یہِ اَیر سٕنٛز سپیس چھِ، سُہ چھُ گژھان reduce, reducing the amount of the air inside. The pressure of the air inside the can decrease the pressure. یُس یہِ ہوا آسان چھُ، the pressure of air، یُس ہواہُک پریشر آسان چھُ اِنسایڈ the can, یا کینَس منٛز، تَمہِ سۭتۍ کیٛاہ چھُ گژھان؟ ڈِکریٖز the pressure, اَمہِ سۭتۍ چھُ گژھان پریشر کم، exert by the air from outside the can، نیٚبرِ سایڈ، یُس نیٚبرِ سایڈ یُس تِم ایٚگزٲرٹ، سُہ گوٚو کم، ییٚلہِ گوٚو، ایز اے رِزَلٹ یُس یہِ کین چھُ، یہِ چھُ گژھان کَمپریسَر۔ یا اَمہِ سۭتۍ لَگان چھِ اَسہِ یہِ پَتہ کہِ یِم ایٚکٹِوِٹی سۭتۍ چھِ لَگان اَسہِ یہِ پَتہ کہِ the air exerts pressure۔ خُدا حافظ۔